ساحل مگر کتھ اکھا ونہ آیہ اے ونہ ونہ مگر مٹیومت کوتاہ چھک ژٕ آز اے مگر ژٕ نہ چھک نہ کم ژٕ تہ چھک مٹیمٕژ واریاہ ژٕ کیاہ ونان بیکلٕج اتھ بچس موج بنن واجن اتھ بیکلیا بہٕ چھُس نہ مول بنن وول ژٕ کیاہ ونان بیکلٕج ژٕ بنکھ موج بہٕ بنہٕ نہ مول اے جنید صٲب بوٗزُم اَسہِ بنگام کیاہ تھانۍ ژٕ چھُکھ کیاہ تھانۍ ہُنار سٹوٗڈنٛٹ کیاہ تھانۍ اورس کرٛیکھ اَدٕ چھُس نا بیا کیاہ چھُ کران کوسچن اکھ پرٛژھے خبر نیرِ آنسر مےٚ چھُنہٕ باسان اے مےٚ نیرِ ہا ونہٕ سمندر چھُنا تتہِ کیاہ صُبحٲے پگہہ آسان دُہ وۄتھان اَدٕ سہل کوسچن چلو وَن اے تتہِ چھُنا آسان صُبحٲے گاڈٕ کران نُن چاے ہے ژٕ ما چھُکھ پاگل گوٚمُت ژٕ ما ڈُلُکھ کاڑیو ہے ژٕ ما چھُکھ پاگل ژٕ ییٚلہِ دہ چاے پیل چھُکھ صُبحٲے وٕران تِم وٕرن نا اکھ تہِ تبسُم جاے ژٕ کر کٲم اکھ کیو ژٕ حظ اندر ژٕ دِ چایہِ کپ اہن پتہٕ گژھِ نہ ژیر نہ مےٚ نہ چھِنہٕ وٕنکیٚس ہیٚکسٕے کیازِ بہٕ چھَس یِہے بیمارٕے ہِش آز تیٚلے گوٚو پٕلانٕے فیل کیازِ ہے مےٚ دوٚپ چاے چمو أسۍ گژھو یور شاپِنٛگ مال تۄہہِ شاپِنٛگ کرنہِ ہے بیکلا بہٕ اوسے مزاق کران ہے بیکلے بہٕ تہِ مزاق اوسے کران تُل ؤنِو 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 ہے نہ حظ ژٕ کر آرام ژےٚ چھی آرامٕچ ضوٚرتھ شۄن ژٕ سۭتۍ بیمار چھکھ بہٕ دراوسے السلام علیکم موجی وعلیکُم سلام موجی وارے چھوے اہن اصل پٲٹھۍ اصل شُرۍ پٲٹھۍ وارے اہن سٲری اصل پٲٹھۍ گوبرہ دلہ یور گژھ مٔڈِس منٛز اتہِ مار کۄکر پھوٚت اکھ الے موجی بے مار ہے موجی وۄنۍ کتھ چھُ تکلیف دیُن کۄکر پھٕچِس ہے وۄنۍ کتھ ماریو گوبرہ اسہِ واریاہ کۄکر چھِ اسہِ تہِ باسہِ زَن یو اکھ ہوٗنۍ ہے موجی وۄنۍ خٲطرٕ چھُوا ژےٚ کران زام چھُس پتہٕ مےٚ اصل قدر کرٕنۍ مےٚ مہ کھوٚڑ ژےٚ پٮ۪ٹھ مےٚ کھوٚڑ ہوٗنِس پٮ۪ٹھ مولا ژےٚ چھا پاے کیاہ مےٚ چھُ فیس بُکَس پٮ۪ٹھ 50 اٮ۪کاوُنٛٹ اَدٕ مےٚ کیاہ کَرُن چانہِ 50 اٮ۪کاوُنٛٹ مےٚ کَتھ چھُکھ وَنان ہے کیاہ چھُکھ کران کیازِ اَدٕ ییٚمِس سایما چھُکھ نہ آسان پرٛٮ۪تھ دۄہ کران زارٕ پار مےٚ یہِ سَمکھٕنۍ سۄ سایما گٔیَس بٲے ہے بہٕ کیاہ کاسٹمر چھُکھ مٲلِس سۭتۍ کران ہے ژےٚ کیاہ گٔے اَدٕ ییٚلہِ ژےٚ روٗدٕے أچھَن منٛز گاش ییٚلہِ ژٕ کورٮ۪ن چھُکھ چیٹِنٛگ کران دِژٕ مےٚ شامَن وَننہٕ ماجہِ ہَچ کھارناوے ہے بھیا وۄنۍ چھَس نہ مہربٲنی گوبرہ بَجہِ مےٚ پَتہٕ دَہ رۄپیہِ ژےٚ گژھی دَہ ڈَنڈ پھَٹٕنۍ شامَن پٮ۪ٹھ رُک ژٕ شِک سٕنٛدۍ پھٔٹۍ چھِ آمٕتۍ کیٛازِ مےٚ کیٛاہ کوٚرُے ییٚمِس ہمساے باے کُن وٕچھ ہا سایماز کُن پرٛٮ۪تھ دۄہ چھِ آسان چَکرَس ژےٚ چھی نہ بیٚیہِ اَکہِ لَٹہِ تہِ حق بَنان ژٕ تہِ نیٖزِ ہا اَکہِ لَٹہِ ہَتَے مےٚ وَنیو تٔمِس بیکلے دَہہِ پھِرِ سۄ نَے مانٲنی چھَ ہے بہٕ چھسے وَنان پَنُن ہے ژٕ کَتھ تہِ نِمَتھ بہٕ اگر سۄ وَنہِ تُہۍ سۄ نِمون ژٕ کیٛاہ نِمَن ہے ژےٚ وَنہِ ژےٚ کاسٹمَر ہَتہٕ گژھ نہ بَتھِ اَتھُن صُبح راتھٕے فاڑ گٔے ہے کیاہ گوٚو ہے مےٚ ووٚن زَنان مےٚ دوٚپ ژٕ چھَکھ کٕرہٕنۍ ژٕ چھَکھ کاو ہِش اہن ہے تٔمۍ ووٚن دوٚپُن ہے ژٕ چھُکھ شرٲبۍ ژٕ چھُکھ چرسی ژےٚ کیاہ ووٚنُس ہے مےٚ دوٚپُس ہے میون چھُ سہلٕے مےٚ آسہِ صُبحن نَشہٕ ووٚتھمُت مگر ژےٚ ما ژےٚ نِیِو وُمری کرٛہنیر زٕے مےٚ دوٚپ ژٕ چھَکھ دۄہے کاو پرٛون کاو